بسم الله الرحمن الرحيم. والذين يبتغون الكتاب مما ملكت أيمانكم فكاتبوهم إن علمتم فيهم خيرا وآتوهم مما لله الذي آتاكم ولا تكرهوا فتياتكم على البغاء إن أردن تحصنا لتبتغوا عرض الحياة الدنيا ومن يكرهن فإن الله من بعد إكراههن غفور رحيم. صدق الله العظيم. والذين يبتغون الكتاب مما ملكت، بیٚیہِ یِم لُکھ تُہنٛدِس ملکیتس اندر چھِ، اگر تِم مکاتب یژھان چھِ بنُن، فكاتبوهم، سو تِم بنٲوِکھ مکاتب، إن علمتم فيهم خيرا، اگر تُہۍ تِمن اندر رُژر زانان چھِو۔ وآتوهم من مال الله الذي آتاكم، بیٚیہِ کٔرِو تِمن سُہ مال عطا یُس تۄہہِ خدایَن عطا چھُنو کوٚرمُت۔ ولا تكرهوا فتياتكم على البغاء، بیٚیہِ مہٕ کٔرِو زبردستی پننٮ۪ن باندین زنا کرنس پٮ۪ٹھ، إن أردن تحصنا لتبتغوا عرض الحياة الدنيا، اگر تِم پاک دامن یژھان چھِ روزُن، لتبتغوا، تاکہِ حٲصِل کٔرِو تُہۍ دُنیاوی زندگی ہٕنٛدۍ اسباب۔ ومن يكرهن فإن الله، پس یُس شخص یِمن پٮ۪ٹھ زبردستی کرِ، پس بے شک یِمن پٮ۪ٹھ زبردستی کرنہٕ پتہٕ چھُ خداے بخشن ہار نہایت۔ راتھ یِم آیتِ مبارکہ آسہٕ یہِ نکاح کِس بارس منٛز، یہِ شریعت اسلامن چھُ أکِس مردس تہِ خواہشات پوٗرٕ کرنہٕ خٲطرٕ أکِس مستورات تہِ شرعی حدوٗد کینٛہہ بیان کٔرمٕتۍ۔ تِمن حدوٗدن اندر چھُ نسلِ انسانی ہٕنٛز تہِ بقا، انسانٕچ نسل تہِ چھِ باقی روزان، تہٕ وقتس پٮ۪ٹھ یِم چیٖز کرنہٕ سۭتۍ چھُ انسان بُرٲیی نِش تہِ پنُن پان تہِ محفوٗظ تھاوان تہٕ معاشرٕ تہِ چھُ محفوٗظ روزان۔ أکِس حدیث شریفس اندر فرموو نبی پاک صلی اللہ علیہ وسلم، حضرت عبداللہ بن مسعود چھُ بیان فرماوان، يا معشر الشباب من استطاع منكم الباءة فليتزوج، کہ اے نوجوانو، اگر تۄہہِ نکاح کرنُک طاقت چھُ، فليتزوج، تُہۍ کٔرِو نکاح۔ اکھ فرمٲے نبی پاک صلی اللہ علیہ وسلم امہِ پتہٕ زٕ فٲیدٕ۔ حضور علیہ الصلوۃ والتسلیم فرموو، نکاح کرنہٕ سۭتۍ چھُ انسانس أچھ تہِ روزان پاک تہٕ انسان سٕنٛز شرم گاہ چھِ روزان پاک۔ مگر یہِ چیٖز گژھِ انسانس وقتس پٮ۪ٹھ حض گژھُن۔ اگر کانٛہہ انسان، یِتھ پٲٹھۍ سُہ راتھ مےٚ حدیث شریف تۄہہِ برونٛہہ کنہِ بیان کوٚر، اگر کانٛہہ انسان آسہِ بالغ گوٚمُت، لیکن پننِس پانس پٮ۪ٹھ چھُ أمِس، مثال، کنٹرول چھُس پننِس پانس پٮ۪ٹھ، بے حیٲیی اندر چھُنہٕ یہِ انسان مبتلا گوٚمُت کِہیٖنۍ نہٕ۔ اگر یہِ انسان پنُن پان تھوڑا، یہِ خانٛدر اگر یہِ تھوڑا لیٹ تہِ کرِ، کینٛہہ حرج چھُنہٕ، چاہے سُہ بچی ٲسۍتن، چاہے سُہ بچہٕ ٲسۍتن، لیکن اگر یہِ پاک دامن آسہِ روزان تہٕ پانس تہِ چھُ أمِس یہِ پننہِ جایہِ 100% یقیٖن کہِ بہٕ روزٕ پاک دامن، کینٛہہ چھُنہٕ حرج، أمِس بچس ہٮ۪کو أسۍ نکاح تھوڑا لیٹ تہِ کٔرِتھ، حرج چھُنہٕ کینٛہہ۔ مگر پزِ نہٕ أکِس مٲلِس یہِ کرُن، پزِ نہٕ أکِس مٲلِس یا أکِس زِٹھِس پزِ نہٕ یہِ کرُن کہِ اگرچہِ بچہِ نیک چھُ، وسٲیِل تہِ چھِ، امہِ پتہٕ تہِ کرٕ بہٕ دیٖری أمۍ سٕنٛدِس بارس منٛز، یہِ جایز نہیں۔ انسان چھُ کُنہِ وِزِ ہٮ۪کان پھِسلِتھ، اگر انسان پانہٕ رُت آسان چھُ، پھِسلِتھ چھُ انسان ہٮ۪کان، ماحول چھُنہٕ آز سُہ انسانس حض کینٛہہ۔ تہٕ اس لیے پزِ نہٕ أکِس گرٕکِس أکِس زِٹھِس، ییٚمِس خدایَن یہِ زِچھر عطا چھُ کوٚرمُت، یۄس أمِس ماتحتی یِم أمۍ سٕنٛدۍ بچہِ چھِ، یِم تِم بالغ گٔے، اگر وسٲیِل نکاحٕکۍ چھِ، تہٕ أمِس پزِ انسانس، أمِس بچس نکاح کرُن۔ حضور علیہ الصلوۃ والتسلیم فرمٲے انسانس زٕ فٲیدٕ، کہِ أمۍ سٕنٛز چھِ نظر تہِ روزان پاک، امہِ سۭتۍ چھِ انسانس شرم گاہ تہِ روزان حفاظتس اندر، انسان چھُنہٕ بدکٲری اندر حوالہٕ گژھان۔ وۄنۍ اگر کانٛہہ انسان سُہ آسہِ کہِ وسٲیِل چھِنہٕ، چھِ أمِس وسٲیِل، لیکن نکاح کرنٕچ تہِ چھِ أمِس ضروٗرت، وۄنۍ چھُنہٕ یہِ نکاح کران، یہِ تہِ چھِ أمِس پاے کہِ بہٕ ہٮ۪کہٕ نہٕ پاک دامن روٗزِتھ، بہٕ ہٮ۪کہٕ نہٕ پاک دامن روٗزِتھ۔ پاک دامن، عموٗماً چھِ أسۍ سمجھان شاید بے حیٲیی اندر انسان مبتلا گوٚو، نہ، کٲنٛسہِ بے حیٲیی نظرِ وٕچھُن، بے حیٲیی نظرِ وٕچھُن، یُس اَسہِ آزٕ طوٗفان چھُنہ اَسہِ آزٕ سٲنِس معاشرس اندر، یُس طوٗفان آز چھُ، یُس بدمعٲشی ہُنٛد یُس یہِ طوٗفان آز چھُ، یہِ کرنہٕ سۭتۍ، بٕتھِس پوڈر متھنہٕ سۭتۍ یا چرب لسان انسان آسنہٕ سۭتۍ، اصل اصل کتھٕ کرنہٕ سۭتۍ چھُنہٕ انسان نکھٕ وسان۔ انسانن کرِ کتھٕ ہُم، انسانن کرِ کتھٕ یِم۔ أنٛدرِم اگر سانٮ۪ن گۄناہن ہُنٛد پھکھ اگر خۄدا یَلہٕ ترٛایہِ نا، 10 کِلوٗمیٖٹرن تام پھٔہلہِ سُہ پھکھ حض۔ چھُ خۄدایَن اَسہِ پردٕ آز کوٚرمُت۔ ورنہ اگر یِمن گۄناہن سُہ پردٕ تھوٚد تُلہِ نا، مٔشیٖد منٛز یُن لایق چھُنہٕ، گرِ اندر بِہُن لایق چھُنہٕ کانٛہہ اِنسان حض۔ وۄنۍ چوٗنٛکہِ واریاہ چھُ اِنسان گۄناہو نِش بچان، اگر اِنسان وقتس پٮ۪ٹھ یہِ چیٖز کرِ۔ اگر کٲنٛسہِ اِنسانس پَے چھِ، مٲلِس تہِ چھِ پَے کہِ میون بچہٕ چھُنہٕ ہٮ۪کان کنٹرول کٔرِتھ کِہیٖنۍ نہٕ، أمِس اندر چھُ، وہ تو پتہ چل جاتا ہے۔ سُہ چھُ اِنسانس پَے حض لگان۔ یُتھُے اِنسان اَمہِ حساب، کیٛاہ چھِ اَتھ وَنان، أمۍ سُنٛد وۄتھُن بِہُن آسان۔ تہٕ یِتھِس اِنسانَس چھُ نکاح کَرُن وٲجبہٕ کِس درجَس اندر، فرض کِس درجَس۔ اگر وسٲیِل چھِ، گۄناہو نِش ہیٚکہِ نہٕ یہِ پاک تہِ روٗزِتھ کِہیٖنۍ نہٕ، یہِ ہیٚکہِ نہٕ پنٛنِس پانَس تحفظ کٔرِتھ۔ أمِس اِنسانَس نکاح کَرُن فرض، سٲلِم کینٛہہ ترٛاوُن أتی۔ سٲلِم کینٛہہ چھُ اِنسانَس أتی ترٛاوُن، حج، عمرہ وُمرہ، مکان وکان، یِم گٔے پَتہٕ۔ یہِ گوٚژھ سٲلِم پَتہٕ یہِ چیٖز کَرُن، گۄڈٕ چھُ مےٚ کار بَناوُن، گۄڈٕ چھُ یہ سب چھوڑ دیجیے آپ، سب سے پہلے آپ اس کا نکاح کر دیجیے۔ وۄنۍ چھُ بوٚڑ بار مسلہٕ، دۄہَس وۄنۍ کیٛاہ کھیٚیہِ تہٕ وۄنۍ کیٛاہ حض کَرِ تہٕ وۄنۍ کَتہِ بَسہِ۔ اللہ کہہ رہا ہے کہ میں اپنی وسعت سے اس کو غنی کر دوں گا۔ اگر اِنسانَس یہِ نیت آسہِ کہ پاک دامن گوٚژھ میون بچہٕ تہِ روزُن، پاک دامن گوٚژھ سون معاشرٕ تہِ روزُن، چونکہ اس کی نیت صحیح ہے، أمۍ سٕنٛدِس بارس منٛز نظریات صحیح، اللہ تعالیٰ اس کو بیان فرماتے کہ یغنیہم اللہ من فضلہ، اس کو میں اپنے فضل سے غنی کر دوں گا۔ ییٚمِس خۄداے غنی کرِ نہٕ حض، تٔمِس اگر سُہ کوٹھرِ منٛز تہِ آسہِ نا، جھوپڑی منٛز تہِ اگر سُہ اِنسان آسہِ، تٔمۍ سٕنٛز زندگی چھِ آسان بالکل خۄش تہٕ خۄشحال۔ ییٚمِس نہٕ خۄداے غنی کرِ کِہیٖنۍ نہٕ، پانٛژھ پور مکان تہِ آسٮ۪س نا، 10 مکان تہِ آسنَس نا، توتہِ چھُ سُہ آسان بیٚکِس تھپھ دِنہٕ خٲطرٕ آسان۔ سُہ چھُ آسان توتہِ بیٚکِس کھٮ۪وان، سُہ چھُ آسان توتہِ بے چینی زندگی گُزاران، تٔمِس چھُنہٕ سکوٗن آسان، ٲسِتھ تہِ چھُنہٕ تٔمِس سکوٗن آسان۔ ییٚمِس غنی کرِ، تٔمِس چھُنہٕ نہ ٲسِتھ تہِ خۄداے غنی کران، سکوٗن چھُس خۄدا عطا کران۔ وۄنۍ اگر کانٛہہ اِنسان یژھان چھُ بہٕ کرٕ نکاح، اس کو یہ بھی پتا ہے کہ میں محفوظ نہیں رہ سکتا، لیکن وسٲیِل چھِنہٕ۔ سٲنۍ وسٲیِل نہٕ کینٛہہ، ہمارے نہیں، یُس کٲشرٮ۪ن یُس آز بوٚڑ بار تاوَن پیوٚمُت چھُ۔ گۄڈٕ پیوٚو اَسہِ اکھ بوٚڑ بار اکھ تاوَن، أسۍ چھِ مہر آز تیوٗت تھاوان، تیوٗت مہر چھِ تھاوان، یَتھ نہٕ کانٛہہ حدٕے چھُ۔ ٹھیک ہے، رکھ سکتا ہے، یہ جائز ہے، شریعت نے، اسلام نے اس کی اجازت دی ہے۔ مگر اَمہِ سۭتۍ تہِ گٔے، یہ تو میں نہیں کہہ سکتا ہوں، نجی محفل اندر یَتھ منٛز کیٛاہ وَنہٕ بہٕ، اَمہِ سۭتۍ کَم نۄقصانات گٔے سٲنِس معاشرَس اندر حض۔ نہیں جی، مجھے وہ بھی کرنا ہے، نہیں جی، مجھے یہ بھی کرنا ہے، نہیں جی، مجھے وہ بھی کرنا ہے۔ سٲلِم کیٛاہ چھُ کَرُن، توٚتام چھُ اِنسان آسان حدٕ نِش نٮ۪بر درٛامُت۔ تِم وسٲیلن ہٕنٛز چھَنہٕ کَتھ۔ شرعی دٲیرَس اندر شریعت یہِ وَنان چھےٚ، شریعت یہِ وَنان چھےٚ۔ اب کیا کہہ رہے ہیں؟ وۄنۍ کیٛاہ، مےٚ چھَنہٕ سۄ پَے حض۔ آز تو سب بولتے ہیں کہ اَتھ چھِ سٲلِم پَے، وۄنۍ کَتھ چھِ مےٚ تفسیٖر بوزٕنۍ؟ نہ حض، نٮ۪ماز پٔر وۄنۍ تہِ درٛاے۔ یہِ چھُ بوٗزتھٕے، اَتہِ کۄس نٔو کَتھا چھِ دِتھ؟ تو شریعت یہِ وَنان چھِ، شریعت جو مجھے کہہ رہی ہے کہ وہ وسائل اگر انسان کے پاس نہیں ہے، چھِ غربت چھِ، وسائل چھِنہٕ کِہیٖنۍ۔ یا مجھے پتا ہے کہ میں بیوی کو لے آؤں گا، اس کے حق ادا نہیں کروں گا۔ مجھے پتا ہے کہ میں بچے ہوں گے، ان کے حق ادا میں نہیں کر پاؤں گا۔ مجھے پتا ہے کہ میں بیوی کو لاؤں گا، ماں باپ کے حق ادا نہیں کروں گا۔ وۄنۍ ییٚتہِ چھِ أمِس یہِ تہِ پَے کہِ بہٕ روزٕ نہٕ محفوٗظ، لیکن پھر کیا کرے گا یہ؟ تو اللہ تعالیٰ کہ "وَلْيَسْتَعْفِفِ الَّذِينَ لَا يَجِدُونَ نِكَاحًا حَتَّىٰ يُغْنِيَهُمُ اللَّهُ مِنْ فَضْلِهِ"، کہِ تِم رُکاوَن پننِس پانَس یوٚتام نہٕ خۄدا یِمَن کفاف عطا کرِ، وسعت عطا کرِ پننہِ فضلہٕ سۭتۍ۔ تو ایک حدیث کے اندر نبی پاک صلی اللہ علیہ وسلم چھُ اَتھ بارس ارشاد فرمومُت کہ یہ عبداللہ بن مسعود رضی اللہ عنہ، "من لم یستطع"، ییٚمِس نہٕ طاقت چھُ کِہیٖنۍ، تٔمِس فرموو رسول اللہ صلی اللہ علیہ وسلم، أمِس پَزِ روزدار روزُن۔ أمِس پَزِ پَنُن پان روزدار۔ یُس یہِ اِنسان روزدار روزان چھُ، اَمہِ سۭتۍ چھِ نفسانیات اِنسانَس پھٕٹان۔ یُس سُہ گُر چھُنہٕ حض آسان، ییٚلہِ دیُتُس، زانٛہہ کوٚڑ نہٕ، کامہِ کوٚڑ نہٕ کِہیٖنۍ نہٕ، یہِ چھُ واریاہ سرکش ہیوٗ گُر گژھان۔ اگر أمِس کھٮ۪ن چٮ۪ن مگر کامہِ تہِ کوٚڑ، تو پھر تو یہ اعتدال میں رہتا ہے۔ یِتھَے پٲٹھۍ نفسَس دیُت، نفسَس دیُت، نفسَس دیُت، کٲمہ وٲمہ ہیٚژٕس نہٕ کِہیٖنۍ، یہ تو گناہ کرے گا۔ یُتھُے أمِس دیُت، آپ روزے رکھو، روک دو اس کو، کٔرِوس کھٮ۪ن چٮ۪ن کم، روک دو اس کو۔ یہِ چھُ نفسَس چھُ یہِ یِتھ پٲٹھۍ سُہ کھار چھُ نا ششتٕرَس پِگلاوان، پَتہٕ چھُس دۄکٕرۍ دَب لگان یَپٲرۍ، یَژھان چھُس یہِ، یَژھان چھُس سُہ چھُس بَناوان۔ تٔمِس ؤنۍ تو شرٛاکھ تہٕ شرٛاکھٕے، درٛوت تہٕ درٛوتٕے، تَبَر تہٕ تَبرٕے۔ یہِ ہتھیار وٕچھِو، تہِ چھُ سُہ تَتھ حض بَناوان، مگر یُتھُے سُہ ششتٕر سُہ گۄڈٕ سُہ وۄزلاوان چھُ، پَتہٕ چھُ دۄکرِ سُہ چھُ پننہِ فنہٕ سۭتۍ۔ یِتھَے پٲٹھۍ اگر اِنسان پننِس نفسَس تھوڑا کنٹرول کَرِ، کنٹرول روزِ اَتھ جایہِ أمِس روزدار سۭتۍ، یہِ رسول اللہ صلی اللہ علیہ وسلم دوامگی کَرِ اَتھ چیٖزَس پٮ۪ٹھ، یہِ اِنسان کَرِ نہٕ بدکٲری، أمۍ سُنٛد نفس یہِ رُک جائے گا۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم یہِ دوا۔ پھر روزے رکھو۔ 5 منٹ میں آپ کو ایک بات بتا، چونکہ قرآن اوس ونان، "وَأَنكِحُوا الْأَيَامَىٰ"، بعض افراد چھِ تِم حض بزرگ انسان۔ دیکھو قرآن وسیع ہے یہ قرآن۔ بُزرگ چھُ اِنسان، بیوی کا انتقال ہو جاتا ہے، خانٛدارِنۍ چھُ انتقال گژھان یا خانٛدارِنۍ چھَنہٕ پتہٕ روزان، اَتھ لایق، نِکاح لایق حظ چھُنہٕ روزان کِہیٖنۍ نہٕ۔ اَمہِ پتہٕ چھُ یہِ بُزرگ یژھان بہٕ کرٕ بیٛاکھ خانٛدر، شُرۍ چھِنہٕ مانان، لڑایہِ چھِ وۄتھان۔ میں آپ کو یہ گھریلو بات کہہ رہا ہوں، جو ہمارے معاشرے کی بات کہہ رہا ہوں۔ بچے مانتے نہیں ہیں، معاشرہ نہیں مانتا ہے، رشتہ دار چھِنہٕ مانان کِہیٖنۍ، گریُک ماحول چھُ۔ یپور چھُ انسان آسان نکاحس لایق، تو شریعت ہو گیا روزے رکھو، شریعت چھُ روزدار۔ یہِ چھُنہٕ لۄکٹٮ۪نٕے یوت شریعت ونان کینٛہہ، یہِ چھُنہٕ لۄکٹٮ۪نٕے یوت شریعت ونان کینٛہہ۔ اگر کانٛہہ بُزرگ انسان چھُ، یہ کہتا ہے کہ میں شادی کروں گا، لیکن أمِس چھُنہٕ دے دینی چاہیے، اگر کانٛہہ کرِ کٔرۍتن۔ وۄنۍ اگر سون معاشرٕ یا باقی حساب، رشتہ دٲری حساب چھُنہٕ أمِس اجازت میلان کینٛہہ، اس کو مسائل کھڑے ہو جائیں گے۔ شریعت یہاں بولتی ہے اس بزرگ کو بھی، أمِس بُزرگس تہِ چھِ شریعت ونان، اگر ژےٚ نفسانیات چھے، اگر ژےٚ اتھ منٛز جنسی خواہشات، اگر ژےٚ اتھ بارس منٛز چھے، ژٕ بیٚہہ روزدار، پنُن پان تھاو روزدار، تیری خواہشات رُک جا۔ لۄکٹٮ۪نٕے یوت چھِنہٕ ونان، یہ بڑوں سے بھی شریعت میں۔ یِتھے پٲٹھۍ اگر کانٛہہ مستوٗرات چھِ، بٔڑ مستوٗرات چھِ، خانٛدارن کوٚر انتقال یا طلاق دے دی، بڑی عمر کی ہے، وۄنۍ کمہِ شرمہِ کرِ وۄنۍ خانٛدر؟ اب شرماتی ہے کہ وۄنۍ کتہِ ونہٕ بہٕ گرِکٮ۪ن مےٚ کٔرِو خانٛدر، وۄنۍ چھَس بہٕ زندگی گُزاران یِتھے پٲٹھۍ۔ تہٕ لیکن یپٲرۍ چھُ تٔمِس خانٛدرٕچ ضروٗرت، جنسی خواہشات ہے، شریعت اس کو بھی بولتے روزے رکھو، ژٕ تھاو روزدار۔ اتھ چھُ رسول اللہ صلی اللہ علیہ وسلم بیان فرمومُت، فإنه وجاء چھُکھ فرمومُت، وجاء۔ وجاء معنی گوٚو یِتھ پٲٹھۍ سُہ یہِ جہادس اندر یا میدان لڑایہِ اندر آسان چھُ اکھ سپاہ، اکھ تلوار۔ رسول اللہ صلی اللہ علیہ وسلم فرموو پننہِ زمانہٕ حساب کہ یِتھ پٲٹھۍ اکھ سپاہ اکھ تلوار دب ڈالہِ سۭتۍ رُکاوان چھُ، سُہ ڈال آسان چھُ، پتہٕ چھُ تلوار دب رُکاوان، جسمس چھُنہٕ انسانس نۄقصان واتان۔ رسول اللہ صلی اللہ علیہ وسلم فرموو بیان کہ یِتھ پٲٹھۍ انسان اگر روزدار روزِ، طاقت چھُنہٕ أمِس نکاح کرنُک کِہیٖنۍ نہٕ، یا سُہ حساب چھُنہٕ کِہیٖنۍ نہٕ، اگر یہِ روزدار پننہِ نفسہٕ رُکٲوِ، سُے ڈال چھُ أمِس بنان گۄناہ نِش رُکنُک۔ پھر یہ گناہ کرتا، پتہٕ چھُنہٕ زِناہ نِش، کٲشرٮ۪ن ہُنٛد وَنو، مےٚ دیٖزیو معٲفی حظ، کٲشِرۍ چھِ نٮ۪بر گژھان زِنا کرنہِ أڑۍ۔ ہمارا معاشرہ بول رہا ہوں میں آپ سے، میں اپنا معاشرہ آپ سے بول رہا ہوں۔ واریاہ اکھ طبقہٕ، اکھ چھُ نٮ۪بر چکرس گژھان، وہ زنا کرنے کے لیے چلے جاتے ہیں وہاں، کیونکہ یہاں روک تھام ہے اور وہاں کوئی جانتا نہیں ہے، یہاں روک تھام ہے، وہاں کوئی جانتا نہیں ہے، تو وہاں بدکاری انسان کرتا ہے، تب چھُ انسان بدکاری کران، یا ہوٹلوں میں چلے جاتے ہیں۔ تو شریعت نے ایک دوا ان کو دی تھی، شریعت نے ایک راستہ دیا تھا، شادی کر لو تو ٹھیک ہے، سب سے اچھی بات یہ ہے کہ کٔرِو خانٛدر اکھ تہِ۔ شُرۍ زٮ۪ن، تِہنٛدِ رزقُک معاملہٕ چھُ خۄداے وَنان، مےٚ چھُ مےٚ تانٮ۪تھ، وما من دابة في الأرض إلا على الله رزقها، کہ زمینس اندر یُس تہِ چھُ سُہ پکن وول ٲسۍتن، وہ رینگنے والا ہو، اللہ تعالیٰ اس کا ذمہ، رزق کا ذمہ اپنے لیے اس نے لیا ہے کہ بہٕ دِمہٕ أمِس رزق، بہٕ مارن نہٕ یہِ بچہٕ ہوت کینٛہہ۔ تو اب اگر معاشرہ اس کی اجازت نہیں دیتا ہے کہ أمِس چھُنہٕ سُہ مسائل کِہیٖنۍ یا وہ وسائل اس کے پاس نہیں، تو شریعت بولتے روزہ، شریعت بولتے اس کو روزہ، تو اس سے اس کا نفس ٹوٹ جائے۔ امہِ سۭتۍ پھٕٹہِ أمِس یہِ نفس۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ اکھ درخواست اکھ چھُ پننٮ۪ن یِمن ٹاٹھٮ۪ن۔ سانہِ کٔشیٖرِ اوس نہٕ یہِ مسٲیِل حظ کینٛہہ، لیکن ین، مےٚ دیٖزیو معٲفی حظ، مجھے معاف کر لینا، ین یہِ اَسہِ پڑھٲے ژاے نا سانہِ کٔشیٖرِ۔ ٹھیک ہے، پڑھائی، انکار تھوڑی ہے اس پڑھائی سے، پرناونس چھُنہٕ انکار کِہیٖنۍ، پرناونس چھُنہٕ انکار کِہیٖنۍ، لیکن اگر امہِ سۭتۍ میون بچہٕ زِناہ کار بنان چھُ، تیٚلہِ چھُنہٕ یہِ پرناوُن جٲیز، پھر یہ پڑھانا جائز نہیں۔ اگر اس سے میری بیٹی بدکارہ بنتی ہے، تیٚلہِ چھُنہٕ یہِ پرناوُن جٲیز۔ اگر یہِ گژھان چھُ، چونکہ یہ اس کی حالات بگڑ رہی ہے، امہِ سۭتۍ چھِ یہِ حالات حظ بگڑان۔ وۄنۍ ہم اب بول رہے ہیں کہ ہتہٕ حظ میون نیٚچو، ہتہٕ حظ میٲنۍ کوٗر حظ تیٖژ پاک دامن، ہتہٕ حظ تیٖژ رُت، جو فجر کی نماز نہیں پڑھے گا مجھے کہو۔ یُس نہٕ رسول اللہ صلی اللہ علیہ وسلم سنت اپناوان، مجھے کہیے۔ یۄس بچی نہٕ پردٕ کرِ، کیسے میں دعویٰ کر سکتا ہوں؟ بہٕ چھُس نہٕ ونان خدا نخواستہ، خدا نخواستہ بدکاری کرتی ہے، نہ، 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 ایسا نہیں ہے۔ مگر چونکہ أمِس اندر چھنہٕ پنُن پان رُکاونُک طاقت کِہیٖنۍ نہٕ، یہ باہر چلی جائے گی، معاشرہ بڑا خراب ہے۔ نیٚبٕرۍ کِنۍ چھِ دٔرِنٛدٕ بِہِتھ، نیٚبٕرۍ کِنۍ چھِ بِہِتھ تِم واندر چھِ نیٚبٕرۍ کِنۍ بِہِتھ، نیٚبٕرۍ کِنۍ چھِ تِم ہاپت، تِم واندر چھِ بِہِتھ نیٚبٕرۍ کِنۍ، تِم رامہٕ ہوٗن چھِ بِہِتھ۔ کہاں بچے گا میرا بچہ، کہاں بچے گی میری بچی؟ تیٚلہِ حظ مےٚ ووٚن، بچہِ حظ۔ ییٚلہِ نیٚبٕرۍ کِنۍ واندرٕے یٲتۍ ٲسۍ، نیٚبٕرۍ کِنۍ رامہٕ ہوٗنی یٲتۍ ٲسۍ، اگر اَپٲرۍ ژھاوٕج درٛاے، اگر اَپٲرۍ کانٛہہ، تِم ترٛاونہ أمِس، ایک سے بچے گی، دو سے بچے گی، تین سے بچے گی، چار سے بچے گی، تو کس کس سے اپنے آپ کو بچائے گی؟ کتہِ دِیہِ یہِ دوش پگاہ؟ ٹھیک ہے، وہ تھی پاک دامن، لیکن میں نے اس کو راستہ دے دیا غلط کاری کا۔ پتہٕ کوٚت؟ مرحبا چھُ تِمن، یِم پھر بھی اپنے آپ کو بچاتے ہیں۔ لیکن اگر وۄنۍ کانٛہہ بچہِ کانٛہہ چھُنہ مٲلِس ونان، تہٕ یِتھ پٲٹھۍ سُہ چھُ وَنان، یہِ چھُ بے حیا انسان گوٚمُت۔ سنو، ایک اور ایک بات اپنے معاشرے کی بولوں گا۔ بالغ بچہ چھُ، یہ ہو گیا تھوڑا بالغ ہو گیا، 20-25 سال کا ہو گیا، یہِ چھُ مٲلِس وَنان، "مےٚ کر نِکاح۔" ہُہ چھُ وَنان، "ہے، بے حیا اِنسان۔" کیٛاہ چھُس وَنان؟ وہ بے حیا نہیں ہے، وہ آپ سے کہہ رہا ہے کہ مجھے روکو۔ وۄنۍ یُس ژھۄپہٕ کٔرِتھ بِہِتھ چھُ، یُس ژھۄپہٕ کٔرِتھ بِہِتھ چھُ اور گُناہ کرتا اِنسان، وَنان، "یہِ زانہِ نہٕ کینٛہہ۔" اس نے کہا، باپ بڑا طعنہ اس کو دیتا ہے، یا بیٹی کو بڑا طعنے ملتے ہیں کہ اس کیا چھ وَنان، دیکھو کیا۔ تو شریعت یہاں یہ کہہ رہا ہے کہ پھر اس کا ترجمہ میں آپ سے واپس کرتا ہوں۔ وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ، تۄہہِ منٛز یِم بے نکاح، تِمن کٔرِو نکاح۔ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ، تۄہہِ منٛز اگر باندی چھِ، تۄہہِ منٛز اگر غلام رُت چھِ، تِہِنٛد تہِ نکاح تہِ کٔرِو۔ یِم تیُتھ ماتحت عملہٕ چھِ۔ یہ تو پرانے زمانے کا مسئلہ تھا کہ باندی، غلام وغیرہ، آج تو یہ مسئلہ نہیں ہے۔ اکھ ضمناً وَنو بیٛاکھ کتھ، اگر کانٛہہ انسان فرمہِ وول چھُ، أمِس چھُ سیلز مین، میں تو نہیں کہتا وہ غلام ہے، نہ تو شریعت کہہ رہی ہے، لیکن چونکہ یہِ چھُ اکھ فرمہِ وول اکھ، أمِس چھُ خۄداین وسعت عطا کٔرمٕژ، أمِس چھِ پَے یہِ چھُ مےٚ سیلز مین، یہِ بِچارٕ اگر پاک دامن روزِ، اس کو میں کچھ مالی معاونت کروں گا، تیٚلہِ پَزِ أمِس مالی معاونت کرٕنۍ کہِ یہِ کرِ نکاح۔ پتہٕ نہٕ کینٛہہ، پتہٕ تھایس ہمیشہِ کے لیے خوٗن ژٕہنس پٮ۪ٹھ، تھایس عمر بھر کے لیے پنُن غلام بنٲیِتھ۔ نہ، نہ، عمر بھر کے چھُنہٕ غلام بناوُن، اس پر ایک احسان کرنا ہے، أمِس پٮ۪ٹھ چھُ اکھ احسان رُژر اکھ کرُن، أمِس دِیِو کینٛہہ پونٛسہٕ، یہِ کرِ پنُن نکاح، یہِ بچہِ گۄناہو نِش بچہِ۔ عمر بھر کے لیے چھُنہٕ یِتھ پٲٹھۍ أسۍ سیلز مینس چھُ گرِ آسان، بیٚنہِ چھُس خانٛدر آسان، موج چھِ بٮ۪مار آسان، پتہٕ چھُ أمِس مٲلِک دِوان رۄپیس 30,000، رۄپیس 20,000، حالانکہ سُہ چھُ بوٚڑ فرمہِ وول آسان۔ عمر بھر کے لیے چھُ تٔمِس پتہٕ خوٗن آسان ژٕہان، عمر بھر کے لیے چھُ غلام بناوُن، یہ شریعت کا یہ اصول نہیں ہے۔ شریعتُک چھُنہٕ یہِ نظریہ، شریعت کا یہ نظریہ نہیں۔ إِن يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ، کہ اگر تِم فقیٖر آسن، مفلس چھُ یہِ انسان، پتہٕ کوٚرُن خانٛدر، يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ، اللہ تعالیٰ میں اپنے فضل سے اس کو غنی کر دوں گا۔ وَاللَّهُ وَاسِعٌ، خدا چھُ وسعت وول، سُہ چھُ زانن وول۔ وَلْيَسْتَعْفِفِ الَّذِينَ لَا يَجِدُونَ، تہٕ یِم پننِس پانس وسعت چھِنہٕ تھاوان کِہیٖنۍ، یِم رُکٲیِن پننِس پانس، حَتَّىٰ يُغْنِيَهُمُ اللَّهُ مِنْ فَضْلِهِ، یوٚتام یِمن خدا کیٛاہ کرِ پننہِ فضلہٕ سۭتۍ وسعت وول کرِ۔ رب دِن عمل کرنٕچ توفیق۔